میونس یہ کیا چھ بنومن فراق اتس کر می پانے کٹ اس شلوار اس پین پلس لینگتھ کم ات ہویو می لاس کیا چھ کپر کم ات چھ لینگتھ دیرا کم اچھا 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 پین پلس بنا کم سمپل پلس پین پلس اچھا یہ کیا چھ کپر کم لینگتھ کیا چھ تھاوین 38 چھ لینگتھ تھایو سا نظر اگر یہ یور چھنا یہ سب چھ یوان یہ کپر جیرا کم ٹھیک چھا ام خاطر کیا چھ اس کرن تھایو نظر اس کیا چھ آسان کرن اگر یہ جیرا کپر درانا کم اس تیل کرن کم یم سائیڈ رٹو اس اخ اخ نور شاباش یم سائیڈ کیا رٹو یا بیا نور تات چھ سمجھن مر برابر چھ کپر کن نہ و اگر نہ اخ یت کین درای اخ زن بیا اخ زن یت کین اگر نہ تت کین درای جیرا تیل کیا کرن تیل رٹو اس یہ سواد گوز پنا کیا چھ تیل چھ رٹو نی جیرا مینے یتکین ٹھیک یتکین رٹ کرو یتکین برابر لاگو اس ار جگرا ڈرافٹ تھو سا نظر لینگ چھ